أسۍ گژھو ییٚتہِ تہیہ کرٕنۍ کہِ أسۍ ٲسۍ مُسلمان، أسۍ چھِ مُسلمان، أسۍ روزو زِندٕ مُسلمان۔ ییٚلہِ أسۍ بحیثیت مُسلمان زِندٕ روزو، اَسہِ یی موت مُسلمان۔ کیازِ رسول رحمت صلی اللہ علیہ وسلم فرمو، "کما تحیون تموتون"، یتھ پٮ۪ٹھ ژٕ زِندٕ روزکھ، ژےٚ یی موت أتھۍ پٮ۪ٹھ۔ "کما تموتون تحشرون"، یتھ پٮ۪ٹھ ژےٚ موت یی قیامتُک دۄہ وۄتھکھ ژٕ تٔتھۍ پٮ۪ٹھ۔ گوٚو ییٚتہِ گژھو أسۍ عبرت حٲصِل کرٕنۍ، اَسہِ تہِ چھُ مرُن۔ مگر أسۍ گژھو مرنہٕ وِزِ آسٕنۍ مُسلمان۔ مرنہٕ وِزِ آسا بہٕ اہل حدیث، مرنہٕ وِزِ آسا بہٕ بریلوی، مرنہٕ وِزِ آسا بہٕ دیوبند، مرنہٕ وِزِ آسا بہٕ تبلیغی، مرنہٕ وِزِ آسا بہٕ جماعت اسلامی، یہِ چھُنہٕ ضروٗری، مگر مرنہٕ وِزِ گژھٕ آسُن بہٕ مُسلمان۔ یہِ چھُ ضروٗری۔ ییٚلہِ بہٕ مرنہٕ وِزِ آسہٕ مُسلمان، مےٚ یی موت مُسلمان۔ ییٚلہِ مےٚ موت یی مُسلمان، قیامتُک دۄہ وۄتھٕ مُسلمان۔ یہِ چھُ دوٚیِم حق کہِ اَسہِ تہِ چھُ مَرُن، مگر أسۍ گژھو مَرٕنۍ مُسلمان۔ ترٛیٚیِم حق چھُ، یَتھ پٮ۪ٹھ بہٕ تھوڑا بہت تۄہہِ وقت کینٛہہ نِمہٕ سمجھاونہٕ خٲطرٕ۔ سورہ حشرس منٛز چھُ آیت نمبر 10۔ اللہ تعالیٰ فرماوان، میون مؤمن بندٕ سٕنٛدۍ صفت ہسا چھُ، اکھ صفت چھُ تتھ منٛز تِمن، یِم چھِ مےٚ پروردگارس منٛگان دعا۔ قرآن چھُ ونان، "ادعونی"، مےٚ منٛگِو، "استجب لکم"، بہٕ کرو عطا۔ منٛگُن کس چھُ اَسہِ؟ پروردگارس۔ ییٚلہِ اَسہِ اوترٕ جنازٕ پوٚر، ترٛیٚیِم تکبیٖر کوٚر، "اللہم اغفر لی"، یہِ کس مۄنگ اَسہِ؟ پروردگارا، یِم 200 کرور چھِ عالمس منٛز مُسلمان بسان، یِمن کر مغفرت۔ "ومیتنا"، پروردگارا، آدمہٕ سٕنٛدِ پٮ۪ٹھٕ وُنِس تام یِم تہِ کلمہٕ گو مُسلمان ییٚمہِ دُنیا گٔے، تِمن سارنٕے کر مغفرت۔ گوٚو، مُسلمان چھُ مُسلمان سُنٛد خٲر خواہ آسان۔ یہِ چھُنہٕ پتہٕ خۄطبس پٮ۪ٹھ جمعہ دۄہ ونان، "ہے، مےٚ کتہِ چھُ پتہ سعودی عربس کم کمپلشنز چھِ؟" یہِ چھُنہٕ پتہٕ ونان، "مےٚ کتہِ چھُ پتہ ایرانس کم معاملات چھِ؟" نہ، یہِ چھُ حقس ساتھ دِوان۔ یہِ چھُ بُبانگہِ دۄہل ونان، "ظُلمس ظُلم۔" اور یُس پتہٕ مظلوٗم آسہِ، مظلوٗمس سۭتۍ کھڑا گژھان۔ یہِ چھُنہٕ ژلنٕچ وتھ ژھانڈان۔ نہ، مُسلمان چھُ مظلوٗمن سۭتۍ۔ اور فرمو رسول اکرم صلی اللہ علیہ وسلم حضرت معاذ ابن جبل رضی اللہ تعالیٰ عنہس یمنُک گورنر بناونہٕ وِزِ فرموہس، خۄدایس کھوٗژۍ زِ، اے معاذ ابن جبل، خۄدایس کھوٗژۍ زِ، ظُلم کٔرۍزٮ۪ن کینٛہہ، کیازِ مظلوٗمس تہٕ خۄدایس درمیان چھُے نہٕ کٕہٕنۍ پردٕ آسان۔ أسۍ گژھوا ظٲلمن آسٕنۍ ساتھ دِنہٕ وٲلۍ کِنہٕ مظلوٗمن؟ أسۍ گژھو مظلوٗمن آسٕنۍ سۭتۍ۔ 2 ؤرین منٛز آیہِ 90,000 کھۄتہٕ زیادٕ فلسطینس اندر غزہس منٛز سُنی ناوس پٮ۪ٹھ 90,000 کھۄتہٕ زیادٕ شہیٖد کرنہٕ۔ آیہِ حض؟ مظلوٗم۔ اَسہِ چھا تِمن سۭتۍ روزُن کِنہٕ اسرائیلس ظٲلمس سۭتۍ؟ امریکہس ظٲلمس سۭتۍ؟ اور تمیُک نتیٖجہٕ، ایرانن دیُت تِمن مظلوٗمن ساتھ۔ 28 فروری پٮ۪ٹھ چھُ تِمن پٮ۪ٹھ بمبٲری گژھان۔ نتیٖجہٕ چھُنہٕ حض مظلوٗمن ہُنٛد ساتھ دیُن؟ اور تتہِ چھُ وۄنۍ شیعہ ناوس پٮ۪ٹھ مُسلمانس، ہُتہِ آو سُنی ناوس پٮ۪ٹھ مُسلمانس کترِ بتر کرنہٕ۔ ییٚتہِ چھُ شیعہ ناوس پٮ۪ٹھ یِوان مُسلمانس کترِ بتر کرنہٕ۔ پتہٕ چھُ بنیامین نیتن یاہو، اسرائیلُک وزیر اعظم، دُنیاہُک ساروی کھۄتہٕ بوٚڑ دہشت گرد، ونان دُنیاہس، مُسلمان نسا چھُنہٕ دہشت گردی ہُنٛد دیٖن کینٛہہ، مگر سٲری دہشت گرد ہسا چھِ مُسلمان۔ پتہٕ چھُ یہِ کالہٕ اسماعیل ہانیہ ہس شہیٖد کران، صُبحس حسن نصراللہ ہس، ٹارگیٹ چھُ مُسلمان۔ یہِ کر یی اَسہِ سمجھ؟ ٹارگیٹ چھُ مُسلمان۔ ییٚلہِ أسۍ وۄنۍ غزہٕکٮ۪ن تہٕ ایران کٮ۪ن حمایت کرو نہٕ کینٛہہ، تُہنٛدۍ خاموشی کٕمن چھِ سپورٹ کران؟ ظٲلِم اسرائیلس، ظٲلِم امریکہس۔ أسۍ گژھو نہٕ ظٲلِمس حمایتی آسٕنۍ۔ بہرحال، فرمو رسول اکرم صلی اللہ علیہ وسلم، "الدعاء سلاح المؤمن"۔ دعا چھُ مومن سُنٛد ہتھیار۔ خۄدا چھُ ونان، "ادعونی استجب لکم"، مےٚ منٛگِو، بہٕ کرو عطا۔ اور ییٚمہِ ساتہٕ ظُلم آسہِ گژھان، مظلوٗم بٔنِتھ آسہِ مُسلمان، أمۍ سُنٛد ہتھیار چھُ دعا۔ دعاہس متعلق فرمو رسول اکرم صلی اللہ علیہ وسلم، "الدعاء هو العبادة"، دعائے چھےٚ عبادت۔ "الدعاء مخ العبادة"، عبادتن ہُنٛد مغز چھُ دعا۔ دعاہس متعلق ترمذی شریفُک حدیث مبارک، صحابہ صٲب آو، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ فرمٲیتو حض دعا قبول گژھنُک وقت کُس؟ بہٕ ہٮ۪کہٕ نہٕ سٲری ؤنِتھ کینٛہہ، مگر اکھ وَنہٕ۔ فرموہکھ، پانٛژھ وقت، بیٚکِس حدیثس منٛز ترٛےٚ وقت، مگر یِمن دۄنوٕنی حدیث مبارکن منٛز چھُ اکھ وقت مشترک، دبر الصلاة المکتوبات، یُس دعا فرض نمازِ پتہٕ۔